مزارِ بقیع۔ علی المرتضیٰ کرم اللہ تعالیٰ وجہہ فرماوان، ییٚلہِ وۄنۍ درٛاو صدیق اکبر رضی اللہ تعالیٰ عنہ، وۄنۍ ییٚلہِ سورُے کفن وفن غسل دِنہٕ آو، جنازٕ آو تُلنہٕ، یہِ واتنووُکھ در دربارِ محمد عربی صلی اللہ علیہ وسلم۔ کیٛازِ وصیت چھُ مکمل کرُن، وصیت چھُ۔ ییٚلہِ اوتن واتنوو، فرماوان سلام کر علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، فرماوان اَتہِ آو آلو دِنہٕ۔ ٹاٹھہِ نبی۔ یاد تھٲیزیو۔ ٹاٹھہِ ابو بکر صدیقس اعتقاد، میون نبی چھُ روضہ رسولس منٛز، روضہ مبارکس منٛز زندٕ۔ تیٚلی ووٚنُن علی المرتضیٰ ہس تتہِ دِزِ آواز۔ اگر آواز آیہِ تہٕ کٔرزٮ۪م دفن، آیہِ نہٕ مےٚ نیٖزیو مزارِ بقیعس اندر۔ علی المرتضیٰ ہس تہِ یِہوٚے عقیدٕ۔ صدیق اکبرن فرمو، ضروٗر یی تتہِ آواز۔ علی المرتضیٰ دپان، ٹاٹھہِ نبی، یہِ حض چھُ یارِ غار آمُت۔ ابو بکر صدیق دپان چھُ، بہٕ تہِ کرٕ ہا آرام أتنٕے، بہٕ تہِ ٹھہرٕ ہا أتنٕے۔ فرماوان علی المرتضیٰ سُنٛد فرماوُن، روضہ رسولس گوٚو دروازٕ یَلہٕ۔ کیٛاہ گوٚوُس؟ ییٚتہِ چھُوا؟ حنفیو، تی ٲسۍزیو بوزان، یہِ بہتر تہٕ افضل چھُ۔ پتہٕ ٲسۍزیو نہٕ ونان پٔتۍ کِنۍ، ہُمۍ مولوی صٲبن ووٚن یہِ، ییٚمۍ مولوی صٲبن ووٚن یہِ، ہتہٕ حض یہِ کتھ تام صحیح، ژٕ چھُکھ بے ایمان تیٚلہِ۔ ژےٚ چھُے پکان یِم ژےٚ پنٕنۍ علماء کرام چھِ، یِمنٕے تحت پکُن۔ مسلکِ امام اعظم ابو حنیفہ، ژےٚ چھُے قرآن تہٕ احادیث، یہِ ژےٚ پنٕنۍ علماء وننے۔ ییٚلہِ ژٕ 10 عالمن، 10 جمٲژن پتہٕ پتہٕ پککھ، ژٕ بنکھ بے ایمان، ژٕ گژھکھ جہنمس پگاہ۔ ژےٚ چھُے پننٮ۪ن، ژٕ چھُکھ خۄش اعتقاد، ژےٚ چھُے پکُن خۄش اعتقاد علماء کرامن پتہٕ پتہٕ۔ فرماوان روضہ رسولس گوٚو دروازٕ یَلہٕ۔ تتہِ آیہِ آواز، تتہِ آیہِ۔ کائناتُک نبی فرماوان، آواز گٔے روضہ رسول اندر، ادخلوا الحبیب الی الحبیب۔ دروازس پٮ۪ٹھ پرٛارن والے ابو بکر، دروازس پٮ۪ٹھ روزن والے ابو بکر، دروازس دستک دِوَن والے، دروازس پٮ۪ٹھ ناد لاین والے، روضہ رسول منٛز آیہِ آواز، ادخلوا الحبیب الی الحبیب۔ ہے آواز دِوَن والیو، ؤلِو حبیب أنِوُن حبیبس نِش۔ حبیب أنِوُن، ہے محبوب أنِوُن محبوبس نِش، یار أنِوُن یارس نِش، یارِ غار أنِوُن یارس نِش، یہِ بنٲیِن یارِ مزار تہِ، یہِ بنٲیِن رفیقِ مزار تہِ، یعنی صدیق اکبر رضی اللہ تعالیٰ عنہ فرمان، ییٚلہِ دروازٕ گوٚو یَلہٕ، سلامِ جواب آو، اور ییٚلہِ وننہٕ آو، ؤلِو سا یار أنِوُن، ادخلوا الحبیب الی الحبیب، حبیب أنِوُن حبیبس نِش۔ فرماوان صدیق اکبر آو رسول کریمس لرِ تتنٕے دفن کرنہٕ۔ دفن؟ وۄنۍ نہٕ مزارِ بقیعس منٛز۔ علی المرتضیٰ چھُ ودان، فاروق اعظم چھُ ودان، لیکن عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان فرماوان، دپان یۄس روضہ رسول منٛز یہِ آواز درٛاے، یہِ بوٗز نہٕ علی المرتضیٰ نٕے یوت کینٛہہ، یہِ بوٗز نہٕ فاروق اعظمنٕے یوت کینٛہہ، یہِ بوٗز نہٕ یِموٕے یوت لُکو، یِم اتٮ۪ن نزدیٖک ٲسۍ، دپان بلکہِ مسجد نبیس اندر یِم تہِ لوٗکھ نمازِ ٲسۍ، دوٗر دوٗر پرٛاران ٲسۍ، فرماوان یِمو ساروٕے لوٗکو بوٗز یہِ آواز۔ دپکھ ما خبر علی المرتضیٰ ہن کٔر سلام، تمی یوت بوٗز جواب واپس، تمی دیُت یورٕ صدا، تٔمۍ سٕے یوت ما آو جواب واپس؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، نہ، نہ، یہِ بوٗز یِم مسجد نبیس منٛز امہِ اپور تہِ بِہِتھ ٲسۍ، دوٗر دوٗر لوٗکھ یِم ٲسۍ، دوٗرِ وٕچھِتھ وۄنۍ، دوٗرِ روٗز یِمن نہٕ موقعہٕ میلیو اوتن یِنس۔ فرماوان، تِمو لوٗکو تہِ بوٗز یہِ آواز۔ فرماوان، سٲری گٔے خۄش اور درٛاو صدیق اکبر رضی اللہ تعالیٰ عنہ، انا للہ و انا الیہ راجعون۔ درٛاو ییٚمہِ دُنیا اندر۔ فرماوان، ژاو یارِ غار، یہِ بنیو یارِ مزار، یہِ بنیو رفیقِ مزار تہِ۔ وۄنۍ آو دفن کرنہٕ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔